جوان سٕنٛدِس دِلس پٮ۪ٹھ گژھِ شیطان سُنٛد قبضہٕ آسُن۔ ییٚلہِ وۄنۍ قبضہٕ تٔمۍ سُنٛدُے گوٚو، حُکُم تہِ چھُ تٔمۍ سُنٛدُے مانان۔ چھُنہ؟ ییٚلہِ وۄنۍ قبضہٕ تٔمۍ سُنٛدُے گوٚو، پھر جوان کی حالت دیکھو۔ ییٚلہِ قبضہٕ تٔمۍ سُنٛدُے گوٚو، ڈانس تہِ، ییٚلہِ تٔمۍ سُنٛدُے قبضہٕ گوٚو، شراب تہِ، ییٚلہِ تٔمۍ سُنٛدُے قبضہٕ گوٚو، بے نمٲزۍ تہِ بنیو، ییٚلہِ تٔمۍ سُنٛدُے قبضہٕ گوٚو، ییٚلہِ وۄنۍ تٔمۍ سُنٛدُے حُکُم چلیو۔ اکہِ اکہِ گٔژھِو کھڑا، مےٚ ؤنِو، ؤنِو، جوانن ہٕنٛز حالت بگڑے یا کِنہٕ نہٕ؟ بے شک۔ ؤنِو۔ پوٚز چھا؟ مگر پتہٕ ترٛاو پانے نظر، تہنٛدِ دِلٕچ حالت کیٛاہ آسہِ بنیمٕژ۔ پتہٕ وَن پانے، تہنٛدِس دِلس کم سیٲہی ہٕنٛدۍ وار آسن بیٖٹھمٕتۍ۔ آز چھُوا تۄہہِ یتھ زمانس منٛز کانٛہہ جوان نظرِ گژھان یُس تہجدن وۄتھان تہٕ پتہٕ چھُ جاے نمازِ پٮ۪ٹھ ودٕ ودٕ کران؟ آز چھُوا تۄہہِ نظرِ گژھان کانٛہہ یتھ دورس منٛز کانٛہہ جوانا؟ آز چھا نظرِ گژھان کانٛہہ یُس صُبحن یِوان چھُ مسجد منٛز تہٕ اوراد چھُ اتھس منٛز رٹان؟ آز چھا تۄہہِ یتھ دورس منٛز نظرِ گژھان کانٛہہ یُس جوان جوان وٕچھون تہٕ مگر نبی سُنٛد نعت خوان وٕچھون؟ آز چھا تۄہہِ کانٛہہ سُہ جوانا نظرِ گژھان یُس جوان وٕچھون مگر تٔمۍ سُنٛد روے آسہِ شریعت مطہرہ سۭتۍ سجان؟ اتھ رویس آسٮ۪س برابر موے۔ آز چھا تۄہہِ کانٛہہ سُہ جوانا نظرِ گژھان؟ آز یِم جوان نظرِ گژھان چھِ، تِم چھِ بانگڑا وٲلۍ نظرِ گژھان۔ آز یِم جوان چھِ نظرِ گژھان، تِم چھِ ریکارڈ ونن وٲلۍ نظرِ گژھان۔ آز یِم جوان چھِ نظرِ گژھان، تِم چھِ تاس تہٕ زار گِنٛدن وٲلۍ نظرِ گژھان۔ آز یِم جوان چھِ نظرِ گژھان، تِم چھِ بدکٲری منٛز مُلوث لبنہٕ یِوان۔ آز یِم جوان چھِ نظرِ گژھان، تِم چھِ پننِس مٲلِس تہٕ ماجہِ ودناون وٲلۍ نظرِ گژھان۔ آز یِم جوان چھِ نظرِ گژھان، تِمن چھُ آسان بدلٕے ڈیزائن کھوٚتمُت، تِم چھِ نظرِ گژھان آز۔ اب خود بتاؤ، راتٕچ یۄس حالت ٲس، پتہٕ وٕچھُکھ تِم جوان، تِمن کیُتھ اوس، تِم کِتھۍ ٲسۍ؟ مےٚ کُن چھُوا؟ کر پانے خیال، تِم جوان کِتھۍ ٲسۍ؟ نہ اوس موے کُنہِ، نہ اوس شریعت کُنہِ، نہ اوس سُنت کُنہِ۔ مگر میانیو بزرگو، میانیو ٹاٹھیو جوانو، وُنہِ تہِ چھُ وقت۔ ہُشار چھِوا؟ مےٚ کُن چھِوا؟ وُنہِ تہِ چھُ وقت میانیو جوانو۔ دھیان تھٲیِو واللہ، یۄس جوانی چھِ آز گِنٛدان گِنٛدان ضایع چھے گژھان، یۄس جوانی ژےٚ گِنٛدان گِنٛدان تباہ تہٕ برباد چھے گژھان، یۄس جوانی ژےٚ وٕنکیٚنس نہ جانے کُمن کُمن گۄنہن تہٕ کُمن کُمن غلطین منٛز چھے تباہ تہٕ برباد گژھان، لیکن میون مانس، یِم تہِ میٲنۍ جوان بوزان آسن، تِمن چھُس بہٕ ادبن گُزٲرِش کران، تِم بوٗزِن آز، یاد تھٲیزِ بس یُتُے، اتھ کتھِ کٔرزِ بار بار ریوجن توٚتامتھ، یوٚتامتھ ٲخری شاہ تہِ آسی۔ دٔپزٮ۪م ییٚلہِ خالقِ کائناتس برونٛٹھ کنہِ کھڑا گژھِ، ییٚلہِ میون جوان تٔمِس رۄبِ کائناتس برونٛٹھ کنہِ کھڑا گژھِ، ییٚلہِ شراب تہٕ زٲرِ بدکار جوان تٔمِس خۄدایس برونٛٹھ کنہِ کھڑا گژھِ، ییٚلہِ نافرمٲنی ہٕنٛدِس دٔریاوس منٛز پنُن پان بۄڑناون وول سُہ جوان تٔمِس خۄدایس برونٛٹھ کنہِ کھڑا گژھِ، ییٚتھٮ۪ن ونان رۄبِ کائنات، دپان، یوم تبلی السرائر۔ سبحان اللہ۔ رب دپان، یوم تبلی السرائر، پوٚرمُت چھُتھ مانا زانٛہہ میانہِ جوانا، اتھ درسگاہس منٛز چھُتھ زانٛہہ بیوٗٹھمُت، اَمہِ چھُیا مُشُک لاریومُت زانٛہہ؟ یوم تبلی السرائر، رب العالمین دپان، سُہ چھُ سُے دۄہ، ییٚمہِ دۄہ سٲری راز نیرن نٔنۍ۔ ییٚمِس نِش یِم راز کھٔٹِتھ آسن، تِم راز نیرن تَمے دۄہ نٔنۍ۔ أمِس نِش یُس راز چھُپِتھ آسہِ، قرآنس کیٛاہ وَنکھ؟ وَن میانہِ کنہِ چھُے باللہ، یوم تبلی السرائر۔ یہِ ٲسۍزٮ۪م بار بار یاد پاوان، یوم تبلی السرائر، ییٚمہِ دۄہ تِم راز نیرن نٔنۍ، ییٚلہِ چٲنۍ راز نٔنۍ نیرن، وَن میانہِ کنہِ چھُے باللہ، تِمن رازن کیٛاہ بنہِ پتہٕ، ییٚلہِ راز نٔنۍ نیرن؟ اما کۭتیاہ آسن تِم راز؟ مگر یہِ ہن تہِ تھاو یاد، وٕنکیٚنس چھُکھ ہۄپٲرۍ نژان، وٕنکیٚنس چھے جوٲنی ضایع گژھان، وٕنکیٚنس چھے جوٲنی تباہ گژھان، وٕنکیٚس چھے جوٲنی برباد گژھان۔ ییٚلہِ چانہِ جوٲنی ہٕنٛز شکل چھُس وٕچھان، واے ودُن چھُم یِوان۔ کیٛاہ کوٚرُتھ پننہِ جوٲنی؟ کُس ڈیزاین کھولُتھ، کُس رنٛگ کھولُتھ پننہِ جوٲنی؟ کُس رنٛگ لوٚگ چانہِ جوٲنی؟ کانٛہہ میلیوٕے نا دردِلا یُس تھپھ کرِ ہے؟ کانٛہہ میلیوٕے نا تیُتھ کانٛہہ دردِلا، تیُتھ میلیوٕے نا کانٛہہ یُس امہِ دٔریاو منٛز بوٚٹھ کھالہِ ہے، عشقِ نبیُک رنٛگ لاگہِ ہے، محبتِ نبیُک رنٛگ لاگہِ ہے؟ مگر ژٕ گوکھ وِرن وِرن أتھۍ دٔریاوس منٛز، کلس تہِ بدلووُتھ پنُن رنٛگ، رویس تہِ بدلووُتھ پنُن رنٛگ، بُتھِس تہِ بدلووُتھ پنُن رنٛگ، پلون تہِ بدلووُتھ پنُن رنٛگ، نہ جانے کتھ کتھ لوٚگُے رنٛگ، یہِ بدلووُتھ رنٛگٕے۔ مگر یہِ رنٛگ ما چھُے تتہِ قبوٗل؟ یہِ رنٛگ ما چھُے تٔمِس پسنٛد؟ ہُشار چھِوا؟ یہِ رنٛگ ما چھُے تٔمِس پسنٛد؟ یہِ لوٚگُے دھوکہٕ پانس۔ یُتُے تھٲیزٮ۪م یاد، دٔپزٮ۪م پانا، مےٚ تہِ والن اکہِ دۄہ سرٛانس۔ دٔپزٮ۪م جوانا، مےٚ تہِ والن اکہِ دۄہ سرٛانس، مےٚ تہِ پرن اکہِ دۄہ جناز، مےٚ تہِ والن اکہِ دۄہ تتھ لحدِ منٛز، مےٚ چھُم تتہِ بیٚیہِ نیرُن، تٔمِس خۄدایس برونٛٹھ کنہِ چھُم کھڑا گژھُن۔ پتہٕ دپان سُے پروردگار عالمین، دپان تمے دۄہ نیرنے یِم کھٔٹِتھ راز، یِم پوشیدٕ راز نیرن تمے دۄہ نٔنۍ۔ یُس راز نہٕ کٲنٛسہِ ونان اوسُکھ، سُہ تہِ نیری جوانا تمہِ دۄہ نوٚن۔ یُس دۄن پوشیدٕ راز اوس، سُہ تہِ نیری تمہِ دۄہ نوٚن۔ أتھی ونان رحمتُک نبی، دپان ییٚلہِ وۄنۍ تٔمِس برونٛٹھ کنہِ کھڑا گژھکھ۔ ہُشار چھِوا؟ ہُشار چھِوا؟ مٲل چھِوا؟ مٔنٛگِو تٔمِس خۄدایس، مٔنٛگِو تٔمِس خۄدایس، منٛگ تٔمِس خۄدایس۔ منٛگ، منٛگُس، منٛگُس، ودن ودن منٛگُس۔ کیازِ بوٚڑ سزا میلیو، مناجاتٕچ لذت گٔے اسہِ ختم۔ دپان، یُتھُے وۄنۍ تٔمِس برونٛٹھ کنہِ واتہِ، امہِ پتہٕ فرماوان، گۄڈٕنیُکُے سوال گژھِ۔ ہُشار چھِوا؟ مےٚ کُن چھِوا؟ وارٕ بوٗزِو، أہربل کیو روزن والیو غیوٗر مُسلمانو، وارٕ بوٗزِو، وٹوٗ کیو منٛزگام کیو مُسلمانو، مہمانو، میزبانو، از بوٗزِو وارٕ، گۄڈٕنیُکُے سوال کیٛاہ گژھِ؟ یُتھُے تٔمِس برونٛٹھ کنہِ کھڑا گژھکھ، سوال گژھِ یِہوے، عن شبابه۔ بس۔ دپان عن شبابه۔ ہُشار چھِوا؟ مُشکِل ما گوٚو تۄہہِ؟ آے تۄہہِ خۄدا صحت تھاوُن، آے تۄہہِ خۄدا صحت تھاوُن، آے تۄہہِ خۄدا وارٕ وتہِ تھاوُن، آے تۄہہِ خۄدا عیالس سان تھاوُن، سلامت تھاوُن۔ یہِ تما چھُو اتھٕ تُلِو تھوٚد، ٲسِن ساتہِ حسن، تیٚنیو جمع پروردگار، تیٚنیو جمع پروردگار، تیٚنیو جمع ییٚمے دربار۔ اگر کانٛہہ بے اولاد چھُ، تٔمِس کورِ تہِ ؤلِن از، نیک اولاد سوٗزنس، تٔمۍ سُنٛد حلم تہِ یِیِن برنہٕ از، تٔمۍ سٕنٛز کوٚٹھ تہِ یِیِن برنہٕ از۔ مےٚ تہِ چھُ واریاہو پننیو لۄکٹہِ جگر کوریو دُعا تھوٚمُت مٹہِ، ژٕ حض چھُکھ گژھان یِمن جاین، اسہِ تہِ حض کٔرۍ زِ دُعا۔ نتہٕ چھِ لُکہٕ پامہٕ دِوان، نتہٕ چھِ یِم لُکہٕ دِوان پامہٕ۔ مگر از گوٚژھ تِمن کورٮ۪ن تہِ خۄداے سوزُن نیک تہٕ صالح اولاد۔ مگر یِمن سوٗزنیو، تِمن کٔرتن اللہ تعالیٰ رُت بہار ہٲوتنکھ، ہدایت کٔرتنکھ۔ ؤنِو وۄنۍ پانے، عن شبابه۔ ؤنِو وۄنۍ کیٛاہ وَنان؟ دَپان گۄڈٕنیُکُے سوال گژھِ یِہوٚے، عن شبابه فيما أبلاه۔ دپان ییٚلہِ خالقِ کائناتس برونٛٹھ کنہِ کھڑا گژھکھ، یۄس یہِ ٹٲٹھ جوٲنی دِژاے نے، یۄس یہِ کھسوٕنۍ جوٲنی دِژاے نے، یۄس یہِ خوٗبصوٗرت جوٲنی دِژاے نے۔ بس یپٲرۍ، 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 یپٲرۍ۔ أمِس وۄنۍ توفیٖق میلہِ، سُہ یی پانے۔ زبردستی چھنہٕ کٲنٛسہِ۔ دپان یُتھُے برونٛٹھ کنہِ گژھِ کھڑا، اتہِ یِیَس وننہٕ، ون سا وۄنۍ، وۄنۍ چھُے پُرسان۔ مےٚ کُن چھُوا؟ وۄنۍ چھُے بوٗج۔ وۄنۍ چھُے، دپ بوٗج چھُ۔ ؤنِو۔ بے شک۔ ؤنِو تُہۍ زِ۔ بوٗج، پُرسان، مگر یہِ تہِ وٕچھ زِ کتہِ چھُ پُرسان۔ یہِ تہِ وٕچھ زِ پُرسان کتہِ چھُ۔ پُرسان چھُ سٲرسٕے۔ ہا؟ پُرسان چھُ؟ زُو وندہو۔ پُرسان چھُ؟ بوٗج چھُ؟ پرٛژھ گٲر چھِ؟ کر وۄنۍ پانے خیال۔ مےٚ ییٚلہِ پرٛژھ گٲر لگہِ، کیٛاہ حال آسہِ میون تمہِ ساتہٕ؟ ہا؟ مےٚ دوٚپ، اما ییٚلہِ وۄنۍ پرٛژھ گٲر لگٮ۪م، گۄڈٕ کتھ لگٮ۪م پرٛژھ گٲر؟ پرٛژھ گٲر کتھ لگٮ۪م؟ دپان اورٕ چھُ سوال یی، وعن شبابه۔ دِژاے مےٚ نا کھسوٕنۍ جوٲنی۔ یہِ کُن چھُوا؟ دِژاے مےٚ نا کھسوٕنۍ جوٲنی۔ دِژاے مےٚ نا یہِ مٔدٕر تہٕ میٖٹھ جوٲنی۔ دِژاے مےٚ نا یہِ رٕژِ شکلہِ منٛز یہِ جوٲنی۔ ژےٚ ووٚنُے تہِ نا کٲنٛسہِ اتھ چھُے بوٗج۔ ژےٚ ووٚنُے نا کٲنٛسہِ اتھ چھُے پُرسان۔ وۄنۍ کر پانس کُن پانے نظر، چٲنۍ جوٲنی کٕمن کامٮ۪ن لٔج؟ چٲنۍ جوٲنی کتھ کارس لٔج؟ جوٲنی منٛز کُس رنگ لوٚگُے؟ جوٲنی منٛز سجدٕ دیُتتھا؟ تیٚلہِ چانہِ جوٲنی مُبارک۔ جوٲنی منٛز نعت پٔرتھا نبیَس؟ تیٚلہِ چانہِ جوٲنی مُبارک۔ جوٲنی منٛز پانٛژن نمازن رٲچھ کٔرتھا؟ تیٚلہِ چانہِ جوٲنی مُبارک۔ جوٲنی منٛز مسجد پاکس ژونٛگ زولتھا؟ تیٚلہِ چانہِ جوٲنی مُبارک۔ جوٲنی منٛز نبی سٕنٛدِس سُنتس رٲچھ کٔرتھا؟ تیٚلہِ چانہِ جوٲنی مُبارک۔ جوٲنی منٛز پننِس بٕڈٕ مٲلِس بتہٕ میوٚنٛڈ آپرووتھا؟ تیٚلہِ چانہِ جوٲنی مُبارک۔ جوٲنی منٛز پننہِ بٕڈٕ ماجہِ کُنہِ ساتہٕ اتھس تھپھ کٔرتھا؟ تیٚلہِ چانہِ جوٲنی مُبارک۔ جوٲنی منٛز خۄدایس کھوژکھا؟ تیٚلہِ چانہِ جوٲنی مُبارک۔ جوٲنی منٛز صُبحن شامن قرآن کھوٗلِتھ قرآنس تلاوت کرن وول بنیوکھا؟ تیٚلہِ چانہِ جوٲنی مُبارک۔ جوٲنی منٛز خۄدایس کھوژن وول بنیوکھا؟ تیٚلہِ چانہِ جوٲنی مُبارک۔ جوٲنی منٛز ذِکرِ خۄداے کرن وول بنیوکھا؟ تیٚلہِ چانہِ جوٲنی مُبارک۔ اگر نہٕ یِم چیٖز جوٲنی منٛز ٲسی، تیٚلہِ کر پانے خیال، سوالس کیٛاہ جواب دِیکھ؟ تلہ ؤنِو، سوالس کیٛاہ جواب دِیکھ؟ وۄنۍ کیٛاہ ونو تِمو، یِمو راتھ وۄنۍ ڈانس تہِ کوٚر، یِمو راتھ ڈسکو کوٚر؟ اتھ تہِ دِیا کانٛہہ امام صٲب ساتھ؟ اتھ تہِ دِیا کانٛہہ مُبلِغ ساتھ؟ ییٚلہِ نیرکھ 12 ربیع الاول، تیٚلہِ نیرِ زِ غسل کٔرِتھ، دٔپۍ زٮ۪م آز چھم دۄہس تٔمِس رحمت کِس نبیَس نعت پرٕنۍ۔ ییٚلہِ صُبحٲے نیرکھ 12 ربیع الاول، ادب تھٲیزِ گۄڈٕنیتھ ملحوظ نظر، پتہٕ دٔپۍ زِ مےٚ چھِ نبیَس مدح خوٲنی کَرٕنۍ۔ پتہٕ ییٚلہِ نٮ۪بر نیرکھ 12 ربیع الاول، دٔپۍ زِ وۄنۍ چھِم نبیَس تعریٖف کَرٕنۍ۔ پتہٕ ییٚلہِ 12 ربیع الاول نٮ۪بر نیرکھ، اتے تھٲیزٮ۪س کلس ٹوپہِ ہنا، اتے لٲگۍ زِ نوٚو لباس ہنا، دٔپۍ زٮ۪م آز چھم خوشی، آز چھم خوشی۔ کیازِ؟ چارپا لٔگۍ کتھ کرنے، زاو ییٚلہِ شاہِ عرب، مگر ؤتھۍ ستارے تس سلامے، أسۍ تہِ زُو وتھراوہوس۔ أتھۍ 12 ربیع الاولسٕے تھٲیزٮ۪م خیال، ییٚتہِ نبیَس نعت پرکھ، تتہِ یِتھ نہٕ ڈانس کرکھ، تتہِ یِتھ نہٕ ڈسکو کرکھ، تتہِ تھٲیزِ شریعتُک لحاظ، تتہِ تھٲیزِ نبی سٕنٛدِ سُنتُک لحاظ۔ تتہِ ییٚلہِ بانگ گژھِ ظہرٕچ تہٕ تتہِ کٔرزِ گۄڈٕ نماز ادا۔ تتہِ ییٚلہِ عصرٕچ بانگ گژھِ، اتہِ کٔرزِ پتہٕ نمازِ عصر ادا۔ ؤنِو تِمن کیٛاہ یتھ سۭتۍ واٹھ؟ یِمن اذان تہِ گٔے مگر نماز نہٕ کُنے۔ یِمن اذان تہِ گٔے مگر ذِکر نہٕ کُنے۔ وۄنۍ ما رلاوہوکھ تِم یتھ سۭتۍ؟ تِمن چھُنہٕ یتھ سۭتۍ کانٛہہ تعلقٕے، تِمن چھُنہٕ یتھ سۭتۍ کانٛہہ واٹھٕے۔ بہرحال میانیو بزرگو، أسۍ چھِ برابر پُرزور مذمت کران تتھ، تتھ کران مذمت، واقعی مذمت، تحریک صوت الاولیاء مذمت کران تتھ۔ یُس تتھ صحنہِ پاکس منٛز ژاو، تٔمِس گژھِ گۄڈٕ آسُن ادب۔ یُس تتھ صحنہِ پاکس منٛز ژاو، سُہ گژھِ آسُن باوضوٗ۔ یُس تتھ صحنہِ پاکس منٛز ژاو، اللہ اکبر، تٔمِس گژھِ گۄڈٕ آسُن ادب ملحوظ نظر۔ ولی سٕنٛدِس دربارس منٛز کِتھ پٲٹھۍ چھُ مژُن؟ واللہ، أسۍ چھِ مذمت تتھ کران۔ یہِ چھا تۄہہِ مُمکِن أسۍ دِمو ساتھ تِمن؟ لا، نا، یہِ چھنہٕ ذِکرٕے۔ تِتھٮ۪ن چھُنہٕ اسہِ سۭتۍ کانٛہہ واٹھٕے، تِتھٮ۪ن چھُنہٕ اسہِ سۭتۍ کانٛہہ تعلقٕے۔ یِم اہلِ سنت والجماعتس منٛز یِتھۍ آسن، یِم پتہٕ داغ دِین، نا، تِم مہٕ رلٲوِکھ اتھ سۭتۍ کینٛہہ۔ حالانکہ أسۍ چھِ نبیَس درود پران 12 ربیع الاول، أسۍ چھِ نبیَس تعریف کران 12 ربیع الاول، أسۍ چھِ نبیَس مدح سرٲہی کران 12 ربیع الاول، صبح پٮ۪ٹھ شام تامتھ۔ یہِ روزو أسۍ تا صبح قیامت کران۔ تہٕ خیر، عن شبابہ۔ وَن سا وۄنۍ یہِ جوٲنی تہِ ژاے مےٚ یہِ کَتھ منٛز خرچٲوِتھ؟ ہُشار چھِوا؟ مےٚ کُن چھِوا؟ تَلہٕ سا وَن وۄنۍ یہِ جوٲنی کَتھ منٛز خرچایَتھ؟ کیٛاہ وَنہِ یہِ أزیُک جوان وۄنۍ؟ مےٚ دِیِو جواب، بہٕ گژھٕ رۄخصت۔ أمِس جوانَس نِش کیٛاہ جواب آسہِ؟ یا ؤنِو اَوا، نتہٕ ؤنِو نہ۔ کینٛژھا ؤنِو۔ کانٛہہ جوابا أمِس؟ کانٛہہ جوابا؟ لگ بگ تُہنٛدیو نظرو تل کانٛہہ جوابا؟ ییٚلہِ وۄنۍ أمِس جوٲنی منٛزٕے گۄڈٕنیتھٕے لگہِ اتھ محاسبہٕ، جوٲنی منٛز کیٛاہ کوٚرُتھ؟ جوٲنی کتھ منٛز خرچٲوٕتھ؟ جوٲنی منٛز کۄس کٲم؟ مےٚ کُن دِیِو توجہ۔ جوٲنی منٛز کۄس کٲم؟ جوٲنی منٛز کٕمن کامٮ۪ن منٛز خرچٲوٕتھ؟ وَن وۄنۍ، أزکِس جوانس کیٛاہ وَنکھ وۄنۍ؟ یہِ وَنہِ نا پانے۔ اَتہِ ما وَنہِ یہِ وۄنۍ؟ اَتہِ ما دِیہِ یہِ جواب؟ اَتہِ دِن اعضا جواب۔ اَتہِ دِن جسمٕکۍ تان جواب۔ اَتہِ دِن جسمٕکۍ اعضا جواب۔ کر وۄنۍ پانے خیال، ییٚلہِ میٲنۍ اتھٕ لاگن بولُن تہٕ مےٚ کُس کُس راز نیرِ نوٚن؟ ییٚلہِ میٲنۍ کھۄر لاگن گوٲہی دِنۍ، وَن مےٚ آسیا تمہِ ساتہٕ بچن بات؟ تہٕ خیر، خیر۔ میانیو بزرگو، میانیو ٹاٹھیو جوانو، مےٚ نی 15 منٹ تُہُنٛد زیادٕ۔ اَسہِ چھِ کۄلگٲمِس اندر تہِ وٕنکیٚنس اکھ عظیٖم شان کانفرنس، تہٕ بیٚیہِ چھِ اَسہِ ییٚتٮ۪ن پنٕنۍ مایا ناز مُبلِغ، تہٕ یِم زن وٕنکیٚنس جانا پہچانا چھِ۔ الحمدللہ رب العالمین، اللہ تعالیٰ گژھِ یِتھٮ۪ن مُبلِغن، یِتھٮ۪ن عالمن اللہ تعالیٰ زیٖٹھ عمر عطا کرٕنۍ، تہٕ بیٚیہِ کٔرنِو تۄہہِ بوزن والٮ۪ن تہِ عمرن برکت۔ کٔڑِو اتھٕ نٮ۪بر، کٔڑِو اتھٕ نٮ۪بر۔ کھوژان ٲسۍزیو نہٕ، أسۍ چھِ عرشہِ کِس آگس کُن اتھٕ داران۔ یُس اتھ تہِ کھوژِ، یُس اتھ تہِ شرم کرِ، تتہِ چھِ خزانہٕ بٔرِتھ۔ یِیَس ما کٲنٛسہِ ہُنٛد اتھٕ دارُن پسنٛد، أسۍ گژھو سٲری آباد انشاءاللہ۔ گژھو نا انشاءاللہ؟ واریاہ چھِ تِم آسان یِمن پنٕنۍ پنٕنۍ حاجات چھِ آسان۔ از کٔرِن سارنٕے ہٕنٛدۍ حاجت روا۔ تہٕ خۄش گوس، واریاہو چھُ غذا اوٚنمُت بنٲیِتھ، تیار اوٚنمُت کٔرِتھ، مگر أسۍ کیٛاہ دِمہوکھ؟ یِمن چھِ آش تہٕ اُمید اَسہِ حظ کرن دعا۔ بہٕ کرٕ تِمن خانن، تِمن سارنٕے صاحبِ خانن یِہوٚے دعا، یِمو یِمو روٚن، یِم کھیاوناین از یِمن عاشقانِ رسولن۔ اللہ تعالیٰ کھیاونٲیِن تِمن جنتٕچ نعمژٕ۔ اللہ تعالیٰ کھیاونٲیِن تِمن جنتٕچ نعمژٕ۔ کمی مہٕ کٔرِن زانٛہہ تہِ تِمن، کمی مہٕ کٔرِن زانٛہہ تہِ تِمن، کمی مہٕ کٔرِن زانٛہہ تہِ تِمن۔ پروردگارِ عالمین تھٲیِن اولاً یتھ جماعتس سلامت، یِمن بزرگن تھٲیِن سلامت، یِم وٕنکیٚنس واریاہ زیادٕ عمر رسید چھِ، یِتھِس حالتس منٛز تہِ آیہِ۔ بہٕ چھُس یِمن واریاہ زیادٕ مُبارک کران، یِم نہٕ وٕنکیٚنس نٮ۪بر نیرٕنۍ لایق چھِ، کمزوری ہٕنٛدِس حالتس منٛز چھِ۔ اللہ تعالیٰ تھٲینکھ چشمن گاش، کۄٹھٮ۪ن تھٲینکھ ہوش، یوٚت یُن تھٲینکھ قبوٗل۔ اور بیٚیہِ یِمو راتہٕ پٮ۪ٹھٕے یِمن صاحبانن ہُنٛد انتظام کوٚر، کھٮ۪ن چٮ۪نُک انتظام کوٚر، رضاکار چھِ ییٚتٮ۪ن کھڑا کھڑا بِچار، ربہِ تہٕ پانس چھُ گوٚمُت کُنُے۔ اللہ تعالیٰ تھٲیِن یِمن تہِ سلامت۔ امیُک رُت اجر دِنکھ پروردگار، امِچ رٕژ موٚزوٗرۍ دِنکھ پروردگار۔ پروردگارِ عالمیٖنا، یِم یتھ جماعتس منٛز وٕنکیٚنس کانٛہہ آسہِ بٮ۪مار، پریشر وولا کانٛہہ، شوگر وولا کانٛہہ، یا بیٚیہِ کُنہِ بٮ۪مارِ منٛز، از کٔرِن سارنٕے بٮ۪مارن شفا۔ کٔرِو آمیٖن لولہٕ سان۔ از کٔرِن سارنٕے مریضن شفا۔ یِم در نظر چھِم تِمن تہِ شفا۔ یِمو دعا مٹہِ تھوو تِمن تہِ شفا۔ یتھ علاقس تھٲیزٮ۪ن ہمیشہِ آباد۔ مولا، یِم چھِ باغہٕ وٲلۍ زمیٖندار پیش، نٔیِس زِراعتس چھِ وٕچھان تھلہِ تھلہِ۔ اے مولا، یِمن ہاو نَیہِ زِراعتُک بہار، یِمن ہاو نَیہِ زِراعتُک بہار، یِمن ہاو نَیہِ زِراعتُک بہار۔ یِم پرُس یتھ دۄہس پٮ۪ٹھ ٲسۍ، آز چھِ در لحد۔ سارنٕے امواتن کٔرِن قبر پُر نوٗر۔ مولا کٔرنکھ لرِ لرِ جنت عطا، کروٹ کروٹ کٔرنکھ جنت عطا۔ اور یِمن زِندٕ چھِ والدین، تِمن کٔرتن عمرِ برکت۔ میانٮ۪ن والدینن سان، تُہنٛدٮ۪ن اولادن تہِ کٔرِن رُت ہدایت، میانٮ۪ن اولادن تہِ کٔرتن رُت ہدایت۔ یتھ سٲرسٕے گامس تھٲیزٮ۪ن سلامت۔ یِمو ییٚمیُک انتظام کوٚر، قدمے سۄکھنے درہمے، از کٔرتن اللہ تعالیٰ تِہنٛدۍ حاجت روا، از کٔرتن اللہ تعالیٰ تِہنٛزن عرضین دستخط۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ اللہ رب العزت سوٗزِن أمِس 10 ؤرِس بچس تہِ شفایہِ کٲمل۔ مولا کٔرنس شفایہِ عاجل عطا، اللہ تعالیٰ کٔرنس شفایہِ کٲمل عطا۔ کُل اُمت کٮ۪ن بیمارن سان، یِمو مےٚ دعا مٹہِ تھوٚمُت چھُ، تِمن بیمارن تہِ سوٗزِن شفا از۔ وآخر دعوانا ان الحمد۔